رٮ۪تہٕ ژوٚمبرَن اَسہِ وایپَر پیٚتَن پَتہٕ کیٛاہ گوٚو لوٗکَن بٔڑیٖمی أسۍ تہِ زَن ہاوو دانہِ مُنناوو بِہارٮ۪ن ہَتھِ لوٗکَن بٔڑیٖمی أسۍ تہِ زَن ہاوو دانہِ مُنناوو بِہارٮ۪ن ہَتھِ پانَس لوٚب کُن ڈافا ترٛاوو تھَلہٕ کَرناوو بِہارٮ۪ن ہَتھِ لُکہٕ ہٕنٛز زَنہِ چھَنہٕ بِلکُل شیٚشنٕے گانُک دَروازٕ ترٛاوُن زانٛہہ لُکہٕ ہٕنٛز زَنہِ چھَنہٕ بِلکُل شیٚشنٕے گانُک دَروازٕ ترٛاوُن زانٛہہ گاسہٕ بوٚد دوٗرِ أسۍ تہِ گٲو ترٛاوو دۄد وُشناوو بِہارٮ۪ن ہَتھِ پَتہٕ گوٚو گژھنُے سٲلَن مٲلَن اَشوَل یا بیٚیہِ کۄکَر ناگ ترٛوش پَہَن کۄکرَتھ تٔلۍتھٕے تھاوو حِصہٕ کَرناوو بِہارٮ۪ن ہَتھِ پانَس لوٚب کُن ڈَفا ترٛاوو تھَلہٕ کَرناوو بِہارٮ۪ن ہَتھِ تِلہٕ کَڑ مۄنٛجہِ گوٗلۍ تورٕ گٔے اَننہِ تِم گٔے گَرِ دِنۍ ہَمسایَن تِلہٕ کَڑ مۄنٛجہِ گوٗلۍ تورٕ گٔے اَننہِ تِم گٔے گَرِ دِنۍ ہَمسایَن دۄن بٲژَن منٛز ژٕنٛگرٕ تُلناوو رَٹہٕ رَٹہٕ کَرناوو بِہارٮ۪ن ہَتھِ پانَس لوٚب کُن ڈَفا ترٛاوو تھَلہٕ کَرناوو بِہارٮ۪ن ہَتھِ تاپُک ژھۄکھ ما پانَس دیٛاوو دانہِ لوناوو بِہارٮ۪ن ہَتھِ ناظریٖن اَسلامُ علیکُم بہٕ چھُس اِفتِخار اَنجُم تُہٕنٛدِس سُمتَس منٛز یہِ نٔو ڈٲلۍ ہٮ۪تھ اُمید چھِ زِ تۄہہِ یِیِو پَسنٛد پانَس لوٚب کُن ڈافا ترٛاوو تھَلہٕ کَرناوو بِہارٮ۪ن ہَتھِ پانَس لوٚب کُن ڈافا ترٛاوو تھَلہٕ کَرناوو بِہارٮ۪ن ہَتھِ تاپُک ژھۄکھ ما پانَس دیٛاوو دانہِ لوناوو بِہارٮ۪ن ہَتھِ تاپُک ژھۄکھ ما پانَس دیٛاوو دانہِ لوناوو بِہارٮ۪ن ہَتھِ رٮ۪تہٕ ژوٚمبرَن اَسہِ وایپَر پیٚتَن پَتہٕ کیٛاہ گوٚو رٮ۪تہٕ ژوٚمبرَن اَسہِ وایپَر پیٚتَن پَتہٕ کیٛاہ گوٚو لوٗکَن بٔڑیٖمی أسۍ تہِ زَن ہاوو دانہِ مُنناوو بِہارٮ۪ن ہَتھِ لوٗکَن بٔڑیٖمی أسۍ تہِ زَن ہاوو دانہِ مُنناوو بِہارٮ۪ن ہَتھِ پانَس لوٚب کُن ڈافا ترٛاوو تھَلہٕ کَرناوو بِہارٮ۪ن ہَتھِ لُکہٕ ہٕنٛز زَنہِ چھَنہٕ بِلکُل شیٚشنٕے گانُک دَروازٕ ترٛاوُن زانٛہہ لُکہٕ ہٕنٛز زَنہِ چھَنہٕ بِلکُل شیٚشنٕے گانُک دَروازٕ ترٛاوُن زانٛہہ گاسہٕ بوٚد دوٗرِ أسۍ تہِ گٲو ترٛاوو دۄد وُشناوو بِہارٮ۪ن ہَتھِ گاسہٕ بوٚد دوٗرِ أسۍ تہِ گٲو ترٛاوو دۄد وُشناوو بِہارٮ۪ن ہَتھِ پانَس لوٚب کُن ڈَفا ترٛاوو تھَلہٕ کَرناوو بِہارٮ۪ن ہَتھِ باغہٕ ژوٗنٛٹھۍ سٲری ٹھپہِ منٛز کٕنوٕے اَسہِ کَتھ ہیوٚن بٔلۍ تفریٖقٕے باغہٕ ژوٗنٛٹھۍ سٲری ٹھپہِ منٛز کٕنوٕے اَسہِ کَتھ ہیوٚن بٔلۍ تفریٖقٕے مٔلۍ نٕے ہیٚیہِ کانٛہہ دٕننٕے دیٛاوو پیٹہِ بَرناوو بِہارٮ۪ن ہَتھِ پانَس لوٚب کُن ڈافا ترٛاوو تھَلہٕ کَرناوو بِہارٮ۪ن ہَتھِ پَتہٕ گوٚو گژھنُے سٲلَن مٲلَن اَشوَل یا بیٚیہِ کۄکَر ناگ پَتہٕ گوٚو گژھنُے سٲلَن مٲلَن اَشوَل یا بیٚیہِ کۄکَر ناگ ترٛوش پَہَن کۄکرَتھ تٔلۍتھٕے تھاوو حِصہٕ کَرناوو بِہارٮ۪ن ہَتھِ پانَس لوٚب کُن ڈَفا ترٛاوو تھَلہٕ کَرناوو بِہارٮ۪ن ہَتھِ تِلہٕ کَڑ مۄنٛجہِ گوٗلۍ تورٕ گٔے اَننہِ تِم گٔے گَرِ دِنۍ ہَمسایَن تِلہٕ کَڑ مۄنٛجہِ گوٗلۍ تورٕ گٔے اَننہِ تِم گٔے گَرِ دِنۍ ہَمسایَن دۄن بٲژَن منٛز ژٕنٛگرٕ تُلناوو رَٹہٕ رَٹہٕ کَرناوو بِہارٮ۪ن ہَتھِ پانَس لوٚب کُن ڈَفا ترٛاوو تھَلہٕ کَرناوو بِہارٮ۪ن ہَتھِ تاپُک ژھۄکھ ما پانَس دیٛاوو دانہِ لوناوو بِہارٮ۪ن ہَتھِ کَتھ چھے اَنجُم دۄد ہِش دوٚپمَے یِنہٕ پَتہٕ پَتھ ہٮ۪کھ دانہِ لوٗنِتھ کَتھ چھے اَنجُم دۄد ہِش دوٚپمَے یِنہٕ پَتہٕ پَتھ ہٮ۪کھ دانہِ لوٗنِتھ پَتھ کُن کھنٛڈ ہار أسۍ تہِ ما تھاوو چَندٕ پھٕنٛگناوو بِہارٮ۪ن ہَتھِ پانَس لوٚب کُن ڈَفا ترٛاوو تھَلہٕ کَرناوو بِہارٮ۪ن ہَتھِ تاپُک ژھۄکھ ما پانَس دیٛاوو دانہِ لوٚناوو بِہارٮ۪ن ہَتھِ